امہِ پتہٕ وٕچھان چھِ أسۍ صحیح الجامع، اتھ اندر چھِ 3665 نمبر حدیث۔ عن سہل بن سعد، چھِ سہل ابن سعد رضی اللہ عنہ روایت کران، ان رسول اللہ صلی اللہ علیہ وسلم قال، بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو، سیکون فی آخر الزمان، فرمووُکھ، عنقریب بنہِ ٲخر زمانس منٛز خسف، زٔمیٖن گژھِ دٔسِتھ، یعنی انسانن والہِ یہِ زٔمیٖن پانس منٛز۔ امہِ پتہٕ وقذف، بیٚیہِ وسن کنہِ، یعنی عذاب ییہِ ٲخر وقتس منٛز، زٔمیٖن تہِ دسہِ انسان ہٮ۪تھ، بیٚیہِ ہسا وسن کنہِ۔ ومسخ، بیٚیہِ گژھِ مسخ، صوٗرتھٕے گژھِ تبدیل۔ قیل ومتی ذلک یا رسول اللہ صلی اللہ علیہ وسلم، عرض آو کرنہٕ، کر حض گژھِ یہِ چیٖز یا رسول اللہ صلی اللہ علیہ وسلم؟ کیازِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ٲخری زمانس منٛز گژھِ یہِ چیٖز، مگر ٲخری زمان کوتاہ حد چھِ، تہِ چھِ اللہ تعالیٰ ہٕے بہتر زانان۔ مگر ییٚتٮ۪ن وٕچھِو تُہۍ صحابہ کۭتیٛاہ دانا ٲسۍ۔ تِمو کٔر عرض، تِمو ووٚن، علامات کٕم آسن تَمہِ ساتہٕ، سُہ ٲخری زمان یُس آسہِ، علامات کیٛاہ آسن؟ اگر تُہۍ وٕچھِو، سُہ ٲخری زمان پوو نہٕ صحابو کینٛہہ، سُہ پاون تِم لوٗکھ یِم تَمہِ ساتہٕ آسن۔ مگر سوال کوٚر تیُتھ یِمو دانا انسانو، یِمو اُمتٕکیو دانا چالاک انسانو، سوال کوٚرُکھ تیُتھ، ییٚمہِ سۭتۍ اُمتہٕ کِس ٲخری نفرس تام تہِ فٲیدٕ یی۔ تُہۍ وٕچھِو کیازِ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اَمِکۍ علامات وَنہِ، ییٚلہِ جواب وَنہِ، فٲیدٕ کَس یی؟ مومنس یی، متقیس یی۔ سُہ روزِ دوٗر یِمو کامیو نِش۔ ییٚمہِ ساتہٕ وننہٕ آو، عرض آو کرنہٕ، قیل ومتی ذلک یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ یہِ کر حض گژھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال، دپان فرمووُکھ، اذا ظہرت المعازف، ییٚمہِ ساتہٕ غٲلب گژھن موسیقی ہٕنٛدۍ آلات، ییٚمہِ ساتہٕ غٲلب گژھن موسیقی ہٕنٛدۍ آلات۔ آز اگر تُہۍ مسلمان وٕچھُن، پانٛژھ وقت نماز پرن وول تہِ، موبایلس تِژھ بیل، شرمان چھُ انسان، منٛدچھان چھُ انسان، یہِ نمازِ آمُت، ییٚمۍ سُنٛد سونٛچ کیُتھ چھُ أنٛدرٕ کنہِ، أمۍ سُنٛد یہِ دٮ۪ماغ کِتھ پٲٹھۍ چھُ غلاظت سۭتۍ بٔرِتھ، یہِ کیٛاہ آسہِ کران اور یہِ کیٛاہ وجہ چھُ؟ نتہٕ چھِ وٕچھان أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم اوس نا فرمومُت، لا تصحب الملائکۃ رفقۃ، چھِنہٕ ملائکہ تتھ جمٲژ سۭتۍ روزٲنی کینٛہہ یِمن سۭتۍ روٚنۍ آسہِ۔ خٲلی روٚنۍ، یُس لاگان چھُ کُنہِ جایہِ جانورس، گُرِس، اوٗنٹس، گایہِ، یہِ روٚنۍ اگر آسہِ، ملک چھِنہٕ سۭتۍ پکان تِمن۔ تابحال مسجد منٛز تہِ ژایہِ یہِ شہمت، مسجد منٛز ژاو یہِ ردی چیٖز، ادٕ یا اَکہِ شکلہِ یا بیٚکہِ شکلہِ۔ توے گژھِ مسلمان وٕچھُن، أمِس پزِ مسلمان طریٖقس منٛز پکُن، صحیح طریٖقس منٛز پکُن۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، رسول اللہ صلی اللہ علیہ وسلم فرمو، کر گژھِ یہِ؟ زٔمیٖن دَسہِ انسان ہٮ۪تھ، بیٚیہِ وسن کنہِ عذاب کہِ اعتبار، بیٚیہِ گژھِ شکلٕے مسخ۔ فرمووُکھ، ییٚمہِ ساتہٕ غٲلب گژھن موسیقی ہٕنٛدۍ آلات، بیٚیہِ والقینات، بیٚیہِ گٮ۪ون واجنہِ زنہِ، گٮ۪ون واجنہِ زنہِ۔ وارٕ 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 چھِو تُہۍ وٕچھان، انعام چھِ تِمن زنٮ۪ن یِوان دِنہٕ، یِم مردن برونٛہہ کنہِ کیٛاہ کرن؟ رقص۔ لعنت یِتھِس نظامس، یتھ اندر یُتھ طوفان آسہِ۔ کیازِ؟ تتھ چھِ وجہ، یہِ ژھٕنان چھُ ڈُبٲیِتھ قومن ہٕنٛدٮ۪ن قومن۔ توے چھِ لۄکٹہِ پٮ۪ٹھٕ حٲکمس تام اللہ تعالیٰ ترٛایہِ نہٕ یِتھٮ۪ن انسانن کینٛہہ۔ کیازِ؟ یِم چھِ عذابٕکۍ مستحق۔ یِم لوٗکھ یِتھٮ۪ن چیٖزن پرموٹ کرن، یِم یِتھٮ۪ن چیٖزن کیٛاہ برونٛٹھ پکناون، پتہٕ یی کیٛاہ ذلیل کانٛہہ انسان یُس یورے گژھان چھُ حٲکمس، وۄنۍ دِ اَسہِ بے حیٲیی خٲطرٕ کانٛہہ پارک، أسۍ کرہو بے حیٲیی اَتہِ۔ اور پتہٕ کوٗتاہ ذلیل گژھِ یہِ آسُن یہِ انسان، یہِ کوٗتاہ گِریومُت چھُ، أمِس چھُنہٕ کِہیٖنۍ تران فِکرِ مومنن اندر کیٛاہ چیٖز چھُس یژھان بہٕ کیٛاہ پھٲلاوٕ۔ شراب، کوتاہ پونٛسہٕ یی تنے ژےٚ اتھ، کیٛاہ گژھِ تنے، تھان گژھِ تنے اتھ سٲرسٕے، مگر شراب ہا چھُ کوٚرمُت اللہ تعالیٰ ہن حرام۔ شراب ہا چھُ کوٚرمُت حرام اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ یا چھِ ردی سے ردی چیٖز، مگر یِم لوٗکھ تہِ اتھ کُنہِ تہِ کامہِ بے حیٲیی، فحش اتھ پھٲلاونٕچ کوٗشش کرن اُمتس اندر، تِمن ہٕنٛدِ خٲطرٕ تہِ چھِ دگ تُلوُن عذاب، یِتھ پٲٹھۍ قرآنن چھُ بیان کوٚرمُت۔ مگر وٕچھ اکھ چیٖز، ژۄپٲرۍ ٲسۍتن یی چلان، مگر مسلمانا، پرہیزگارا، ژٕ بچٲوزِ کم سے کم پنُن پان۔ کیازِ یِتھا گژھی کُنہِ ساتہٕ شکلے مسخ۔ یِم زنہِ آسنے۔